مشکل زخم مشکل چاسی اش چه بوده لاین بس تا وان چون داشتی اچن تگا اسرو دیم ام سام سو تک دی تو چه وای کرونا چو وای جای تو کرن علاج دپن چو ماسک وای مسا نیرو اش هر چو باث رو من مسا دانجن هون آب وسن یک کلی دی کیا چو شو آب سوین بچی چوانی های ام خود کرونا کیا گس تو وینی سو پرهز اگر چو کرونا اس کرن یخت کریو سو پونس وری گیو تو تھینک یو بنایم تیس تو کیا شو نس چالو کر پونس تے رٹو تو چھُنہٕ اَمیُک فٲیدٕ اَسہِ کِہیٖنۍ ییٚلہِ زَن اَتھ گوٚو 1,70,00,000 رۄپیہِ پیمٮ۪نٛٹ خرٕچ مگر آب چوٚو نہٕ اَسہِ کینٛہہ أسۍ چھِ وٕنکٮ۪ن تہِ یِہوے کۄلَن ہُنٛد آب چٮ۪وان یُس زَن گنٛدٕ چھُ واریاہہِ وِزِ گٔے أسۍ ایٚگزَن آفِس واریاہہِ لَٹہِ گٔے اے ڈبل ای یَس مگر اورٕ کالہٕ صُبحس صُبحس کالہٕ ہے أسۍ حظ کَرو یِتھ کٲٹھۍ بہرحال چھِنہٕ تِم کَران کِہیٖنۍ یَتھ چھُ میکنِکل والٮ۪ن ہُنٛد اَکھ پاٹ اَکھ سیکنٛڈ پاٹ چھُس پی ایچ ای میکنِکل والٮ۪ن چھُ سورُے کَمپٕلیٖٹ حظ یہِ چھِ پرٛابلِم وٕنکٮ۪ن صرف تہٕ صرف پی ایچ ای والٮ۪ن ہٕنٛز اوترٕ تہِ گوس بہٕ ایز پٔر پنچایت باڈی گٔیَس اوترٕ بی ڈی سی اوس ڈی ڈی سی اوس بہٕ اوسُس تَتہِ اوسُن صٲبَس ووٚن اَسہِ دوٚپُن ہے خٲلی دِیِو 3 دۄہ 4 پایپہٕ چھِ اَسہِ لگاونہِ ویرناگ ژورو پایپو پَتہٕ ہسا دِمو أسۍ ٹوٹل 4 پایپہٕ باقٕے نہ سا چھُ اَسہِ فالٹ کِہیٖنۍ تَنہٕ تہِ گوٚو رٮ۪تھ تہٕ تِم چھِ مےٚ باسان تَس سے مَسنٕے اورَے وۄنۍ لُکھ وۄنۍ چھِ أسۍ گورمینٹ اِنتِظامِیَس أپیٖل کَران کہِ سون یہِ دادٕ مُداد یُس زَن چھُ اَسہِ کٔرۍتو مسلہٕ حل کُنہِ تہِ طٔریٖقَس منٛز خود دیکھا جِناب وقت پَر چاہے پی ایچ ای کانٛہہ چاہے میکنِکل ڈِپاٹمنٹ کانٛہہ یُس وقت فالٹ آسہِ صرف پی ایچ ای ڈِپاٹمنٹ کانٛہہ پی ایچ ای ڈِپاٹمنٹ تَتھ سۭتۍ مسنٕے ہو رہے پِچھلے سال آز تک 4-5 سال ہو گٔے ہم لگاتار اِن کے پاس جاتے ہوئے اور وہ بولتے ہیں کہ کل کرے گے کام 3 دن کے بعد 10 دن کے بعد بلکہ آج تک انہوں نے کوئی کام سر انجام نہیں لایا ہے نہ ہی دفتر سے وہ باہر نکلتے ہیں